ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو بچو سلامت۔ کٲشرِ ٲٹھمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق چھِ أسۍ پران دٮ۪دٕ رٲنۍ۔ دٮ۪دٕ رٲنۍ، یُس کٲشرٮ۪ن حُکمرانن منٛز سٮ۪ٹھاہ بہادُر تہٕ سٮ۪ٹھاہ دلیر تہٕ دانا حُکمران گُزریمٕژ چھےٚ، ییٚمہِ پننہِ عقل مندی سۭتۍ بادشاہ گُزرن پتہٕ، رازٕ گُزرن پتہٕ مُلکٕکۍ حالات ٹھیٖک کٔرۍ تہٕ حکوٗمت رٔٹٕن پننِس اَتھس منٛز۔ اَمہِ سبقُک بیٛاکھ حصہٕ پَرٕ بہٕ۔ اُمید چھم کہِ تُہۍ تھٲیِو پوٗرٕ توجہ۔ پھلگن وزیٖر ژوٚل پرٛونٛس کُن۔ دٮ۪درانہِ أنۍ دُشمن ییل تہٕ کوٚرُن امُن قٲیِم۔ سرینگرس منٛز آے دٔدۍمٕتۍ مکانہٕ نوِ سرٕ تعمیٖر کرنہٕ۔ ابھیمنیو روٗد الہٕ پلہٕ 13 ؤرین لورِ دستار رازٕ۔ 972 عیسوی منٛز موٗد سُہ سِلہٕ بٮ۪مارِ سۭتۍ۔ أمِس پتہٕ کوٚر أہنٛدۍ نیٚچِوۍ نند گُپتن أکِس ؤرِیَس راج۔ یعنی پھلگن وزیٖر یُس اوس، ییٚمۍ سٕنٛز خانٛدارِنۍ چندر لیکھا ٲس، تہٕ چندر لیکھا ٲس رازٕ کھیمن گُپت سٕنٛز دوٚیِم خانٛدارِنۍ، تہٕ یہِ ٲس أمۍ دٮ۪درانہِ پیٚٹھۍ کٔرمٕژ۔ تہٕ پھلگن وزیٖرن ٲس پننہِ چالٲکی کِنۍ یہِ پنُن اقتدار تہٕ پنٕنۍ وزارت قٲیِم تھاونٕکۍ مۄکھٕ یہِ بادشاہس نِکہن منٛز دِژمٕژ۔ ییٚلہِ بادشاہ موٗد، مُلکس منٛز ٲس بد امنی، ژۄپٲرۍ ٲسۍ بُرٕ حالاتو نال وولمُت، کانٛہہ کٲنٛسہِ سۭتۍ روٗد نہٕ۔ یِم أمیٖر وزیٖر ٲسۍ، یِم لٔگۍ ژۄیہِ کرنہِ، یِم لٔگۍ اکھ أکِس پتہٕ۔ پھلگن وزیٖر اوس حکوٗمتس پتہٕ۔ ییٚلہِ دٮ۪درانہِ یِم سٲری کاپہِ رٔٹۍ، حکوٗمتس پٮ۪ٹھ کوٚرُن کنٹرول، سورُے اوٚنُن، یعنی نظام اوٚنُن ڈنجہِ۔ تہٕ پھلگن وزیٖرس باسیو کہِ وۄنۍ چھُنہٕ بچنٕچ صوٗرت کہِ یہِ ژوٚل پرٛونٛس کُن زُو بچاونہٕ خٲطرٕ۔ تہٕ دٮ۪درانہِ أنۍ سٲری دُشمن ییل قوبس منٛز تہٕ کوٚرُن امن قٲیِم۔ یُس نارٕ بُزۍ سرینگرس منٛز مکانہٕ گٔمٕتۍ ٲسۍ، تِم کرنٲوِن نَوِ سرٕ تعمیٖر۔ تہٕ یُس ابھیمنیو اوس، یہِ روٗد لورِ دستار 13 ؤرین، چوٗنٛکہِ حکوٗمت ٲس، یہِ اوس ناو تھوٚومُت، ییٚمہِ ناوٕ کِنۍ اوس یہِ رازٕ تھوٚومُت، حکوٗمت ٲس دٮ۪درٲنۍ چلاوان پانہٕ۔ تہٕ ٲخٕرس کار 972 عیسوی منٛز موٗد یہِ سِلہٕ بٮ۪مارِ سۭتۍ۔ تہٕ أمِس پتہٕ کوٚر أمۍ سٕنٛدۍ نیٚچِوۍ أکِس ؤرِیَس راج۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن تہِ توجہ۔